باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، آز چھِ اَسہِ لیکھٕنۍ کٔتجہِ بچہِ تہٕ اَلہٕ بیول، اَمِکۍ سوال تہٕ جواب۔ یُس اَسہِ یہِ کٔتجہِ بچہِ تہٕ اَلہٕ بیول پوٚر، یہِ سبق پوٚر، اَمہِ سبقہٕ سۭتۍ کیٛاہ چھِ اَسہِ گژھان؟ ییٚمہِ لُکہٕ کَتھ سۭتۍ چھِ یہِ نصیحت میلان؟ دَپان، یہِ چھِ اَسہِ نصیحت زِ پرٛٮ۪تھ زُو زٲژ سۭتۍ گژھِ ہمدردی آسٕنۍ تہٕ تِمن پٮ۪ٹھ گژھِ رحم کرُن۔ دَپان، پرٛٮ۪تھ زُو زٲژ سۭتۍ ہسا گژھِ اکھ ہمدردی آسٕنۍ، بیٚیہِ گژھِ تِمن پٮ۪ٹھ رحم کرُن۔ وۄنۍ چھُ اَسہِ لیکھُن یِمن سوالن ہُنٛد جواب۔ کٕمن سوالن ہُنٛد؟ یِم اَسہِ اَمہِ کی کٔتجہِ بچہِ تہٕ اَلہٕ بیٲلۍ سٕنٛدۍ سوال چھِ، اَمہِ کی جواب چھِ لیکھٕنۍ۔ سوال نمبر 1، کٔتجہِ بچس کِتھ کٔنۍ گیہِ زنٛگ ٹھیٖک؟ وووُرۍ گٔنٛڈ کٔتجہِ بچس پھُچمٕژ زنٛگ تہٕ تس گیہِ زنٛگ ٹھیٖک۔ چھانن کیٛاہ ظُلُم کوٚر کٔتجن پٮ۪ٹھ؟ کیٛاہ ظُلُم کوٚرُن کٔتجن پٮ۪ٹھ؟ چھانن نہنوو کٔتجہِ اول مُلہٕ منجے تہٕ بیٚیہِ پھُٹرووُن أکِس کٔتجہِ بچس زنٛگ تہٕ۔ نہنووُن گوٚو پرٛوٹُن، پھُٹرووُن سُہ، تسُنٛد اولُے پھُٹرووُن۔ سوال نمبر 3، وووُر کِتھ کٔنۍ گوٚو سۄنہٕ سٲلۍ؟ سُہ کِتھ پٲٹھۍ گوٚو دولت مند؟ جواب، کٔتجہِ اوٚن وووُرِس پنجاب پٮ۪ٹھ اَلہٕ بیول ڈٲلۍ۔ کیٛاہ اوٚنُس؟ اَلہٕ بیول ڈٲلۍ۔ وووُر روو سُہ بیول، روو گوٚو وَوُن۔ کَتھ منٛز؟ بیٲلۍ پھوٚل تہٕ تَتھ پیٚیہِ اَکٕے اَل۔ کیٛاہ پیٚیَس؟ اَکٕے اَل۔ اَمہِ اَلہِ منٛز درٛاو مۄلُل مۄختہٕ، ییٚمہِ سۭتۍ وووُر سۄنہٕ سٲلۍ گوٚو۔ مۄلُل گوٚو قۭمتی مۄختہٕ۔ کیٛاہ گوٚو؟ قۭمتی مۄختہٕ، ییٚمہِ سۭتۍ سُہ دولت مند گوٚو۔ سوال نمبر 4، چھان کِتھ کٔنۍ موٗد عیال ہٮ۪تھ؟ جواب، چھانن اوٚن کٔتجہِ پنجاب پٮ۪ٹھٕ اَلہٕ بیول تہٕ تَتھ درٛایہِ اَکٕے اَل۔ ییٚلہِ چھانن تَتھ اَلہِ گرِ شرٛاکھ لٲج، تَمہِ منٛز درٛایہِ بے شُمار تُلرِ تہٕ تِمو وُچھ چھانہٕ سُنٛد سورُے عیال۔ سارنٕے بٲژن تیلیو زہر تہٕ دِتُکھ امانت۔